السلام عليكم ورحمة الله وبركاته۔ اللہ تعالیٰ سُنٛد چھُ سٮ۪ٹھاہ حمد و ثنا کہِ اَسہِ دیُتُن یَتھ جایہِ گاہَس پٮ۪ٹھ یِمن جوانن ہٕنٛدِ کٲوِشہِ ہٕنٛدِ حوالہٕ جمع گژھنُک توفیق۔ درود و سلام ٲسِن بر ذاتِ اقدس جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، بیٚیہِ تِہنٛدٮ۪ن پاک طینت اہلِ بیت اطہارن پٮ۪ٹھ، منتجبین صحابہ کبارن پٮ۪ٹھ۔ تُہۍ ووتوٕ واریاہ کال ییٚتھَنَس بِہِتھ، لہذا بہٕ کَرٕ نہٕ زیادٕ سما خرٲشی تہِ تُہٕنٛز کینٛہہ۔ زٕ ژور مۄچہِ مۄچہِ کَتھٕ ؤنِتھ ہٮ۪مہٕ بہٕ تۄہہِ رۄخصت۔ گۄڈٕنِچی کَتھ چھِ یہِ، یَتھ زَن یہِ سبسٹینس ایبیوٗز چھُ، یُس زَن یہِ ڈرگ ایبیوٗز چھُ، اَمِچ لعنت چھِ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ سٲنِس سماجَس منٛز تیٖژ بَڑان۔ گۄڈٕنٮ۪تھ ییٚتھَس أربن ماحول اوس، شہری زندگی اوس، تَتہِ اوس اَمیُک زیادٕ ہبس، یِم زَن ٲسۍ، ڈٮ۪نز یِم زَن ٲسۍ، تِم ٲسۍ تٔتی۔ مگر وارٕ وارٕ، وارٕ وارٕ ہیوٚتُن وۄنۍ سبسٹینس ایبیوٗزُک یہِ شہمت یۄس زَن چھِ، یہِ ہیوٚژ نہٕ سانٮ۪ن گامَن گُٹھَن تامَتھ تہِ وۄنۍ وارٕ وارٕ، وارٕ وارٕ نفوذ کَرٕنۍ، سرایت کَرٕنۍ۔ اَتھ کیٛاہ وجوہات ہیٚکن ٲسِتھ کہِ یہِ سبسٹینس ایبیوٗز یُس زَن چھُ، یہِ چھُ دۄہ کھۄتہٕ دۄہ عام گژھان؟ اَمہِ سۭتۍ کیٛاہ چھُ گژھان تہٕ اَمِکۍ حفاظتی تدابیٖر کیٛاہ چھُ، یِم زَن اَمِکۍ مٲہِر چھِ، تِمو آسہِ اَتھ پٮ۪ٹھ کلام کوٚرمُت۔ بہٕ چھُس نہٕ تَمہِ آیہِ اہلیت تھاوان کینٛہہ کہِ بہٕ کَرٕ اَتھ پٮ۪ٹھ تَمہِ آیہِ کلام۔ وۄنۍ گوٚو، بہٕ کَرٕ کینٛہہ سمٲجی عوٲمِل بیان، زٕ ترٛےٚ سمٲجی عوٲمِل بیان، یِم زَن مےٚ بذاتِ خود پانَس باسان چھِ کہِ اَمہِ سۭتۍ ہسا چھُ یہِ ڈرگ مینیس یُس زَن چھُ، یہِ نشاور چیٖزن ہُنٛد استعمال یُس زَن چھُ، منشیاتن ہُنٛد استعمال یُس زَن چھُ، یہِ چھُ نارٕکۍ پٲٹھۍ دۄہ کھۄتہٕ دۄہ سٲنِس سماجس منٛز پھٔہلان۔ گۄڈٕنٮ۪تھ کرٕ بہٕ پٮ۪ٹھَے پانہٕ ابتداہس منٛز یہِ گُزٲرِش تہِ، اللہ تعالیٰ چھُ قرآنِ پاکس منٛز فرماوان، فاستعذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، فالہمہا فجورہا وتقواہا۔ انسان یُس زَن چھُ، أمِس منٛز چھُ پروردگارن ابتدائے آفرینش پٮ۪ٹھَے زٕ جذبہٕ تھٲومٕتۍ، اکھ فجوٗرُک جذبہٕ بیٚیہِ تقوہُک جذبہٕ۔ تہٕ یِم دۄشوے جذبہٕ چھِ انسانس منٛز گۄڈٕنیتھٕے الہام آمٕتۍ کرنہٕ۔ That is, human seed has been ingrained by the sense of distinction between right and wrong. پرٛٮ۪تھ کٲنٛسہِ انسانس چھُ فکرِ تران صحیح کیٛاہ گوٚو تہٕ غلط کیٛاہ گوٚو۔ اگر نہٕ یہِ پاگل آسہِ، اگر نہٕ یہِ حواس باختہٕ آسہِ، تیٚلہِ چھُ پرٛٮ۪تھ کٲنٛسہِ انسانس پتہ فجوٗر کیٛاہ گوٚو تہٕ تقویٰ کیٛاہ گوٚو۔ Even if you take the example of a communist society, even atheists, communists, even dialectical materialists know corruption is wrong and honesty is right. تِمن تہِ چھِ پتہ۔ خۄدا نہ مانن وٲلِس تہِ چھِ پتہ، بے ایمٲنی چھِ غلط، جعل سٲزی چھِ غلط تہٕ ایماندٲری چھِ صحیح۔ پوٚز وَنُن چھُ صحیح تہٕ اَپُز وَنُن چھُ غلط۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ پتہ۔ گویا اللہ تعالیٰ ہن چھُ الہٲمی سطحس پٮ۪ٹھٕے انسانس منٛز یہِ فطرت دِژمٕژ کہِ أمِس چھُ صحیح تہٕ غلطس منٛز فرق کران فکرِ۔ بہٕ چھُس اکثر ونان، ہرچند کہِ اگر نہٕ پیغمبر آمٕتۍ تہِ آسن، بفرضِ محال چھُس بہٕ ونان، اگر نہٕ پیغمبر تہِ آمٕتۍ آسن کائناتس منٛز، انسان یی ہا رٹنہٕ تیٚلہِ تہِ أتھۍ تفریق کِس سینسس پٮ۪ٹھ یۄس أمِس غلطس تہٕ صحیحس منٛز چھِ۔ یۄس زن الہٲمی سطحس پٮ۪ٹھ انسانس منٛز ولیتٕے چھِ آمٕژ کرنہٕ۔ وۄنۍ یُس انسان نشہٕ کرِ، تٔمِس چھِ سۄ فطری صلٲحیت یۄس خۄداین أمِس دِژمٕژ چھِ، فجوٗرس تہٕ تقواہس منٛز فرق کرنٕچ، صحیحس تہٕ غلطس منٛز فرق کرنٕچ، سوسائٹل لیولہِ پٮ۪ٹھ اونیسٹی تہٕ ڈس اونیسٹی منٛز فرق کرنٕچ یۄس صلٲحیت پروردگارن الہامن أمِس عطا چھِ کٔرمٕژ، امہِ نشہٕ سۭتۍ چھِ سۄ صلٲحیت انسانس مفقوٗد سپدان۔ امہِ نشہٕ سۭتۍ چھِ انسانس پٲرزان راوان، أمِس چھُنہٕ فکری تران موج کیٛاہ گٔے، بیٚنہِ کیٛاہ گٔے، خاندارِنۍ کیٛاہ گٔے، زیُٹھ کیٛاہ گوٚو، کوٗنٛس کیٛاہ گوٚو، احساسِ ذِمہٕ دٲری کیٛاہ گٔے، أمِس چھُ سورُے بیک وقت، یہِ چھُ مِسفِٹ بنان سوسایٹی خٲطرٕ۔ نشُک ساروی کھۄتہٕ بوٚڑ یُس زن وجہ چھُ حرام قرار دیُن، یہِ چھُ یہِ یہِ چھُ اِنسانس اِنسان سٕنٛز پٲرۍزان راوراوان۔ أمِس چھُنہٕ پتہٕ فِکرِ تران کینٛہہ، میون بِہیویئر کیُتھ گژھِ آسُن، میون کلام کیُتھ گژھِ آسُن، یہِ گژھِ ریسپانسِبل آسُن کِنہٕ نہ۔ بحیثیت مُسلمان تہِ وَنہٕ بہٕ، اسلام گوٚو کیٛاہ؟ اسلام چھُ سلامتی، لفظ سلم منٛز درٛامُت، سلم گٔے سلامتی، سلم گٔے سلامتی۔ تہٕ حضور علیہ الصلوۃ والسلام فرموو، "المسلم من سلم المسلمون من لسانه ويده"۔ مُسلمان ہسا گوٚو سُہ، ییٚمہِ سٕنٛدِ اَتھٕ تہٕ زیٚوِ ہٕنٛدِ شرٕ سۭتۍ بیٛاکھ مُسلمان محفوٗظ روزِ۔ وۄنۍ ییٚلہِ نۄشہِ کوٚر، نہ روزِ تٔمۍ سٕنٛدِ زیٚوِ سۭتۍ بیٛاکھ محفوٗظ، نہ روزِ تٔمۍ سٕنٛدِ اَتھٕ سۭتۍ بیٛاکھ محفوٗظ۔ لہذا أمِس پٮ۪ٹھ چھُ اسلامُک تہٕ سلمُک اطلاقٕے تھوٚد وۄتھان۔ بیٚیہِ بیٛاکھ چیٖز، اَمِچ بیٛاکھ اَکھ نحوٗست کیٛاہ چھِ؟ ییٚمِس، مُفتی صٲب چھُ ییٚتھَس بِہِتھ، یہِ کَرِ مےٚ کریکٹ اگر بہٕ اورٕ یورٕ گوٚو، ییٚتھَنَس ییٚمِس اِنسانَس شرعی تکلیٖفات وٲرِد چھِ سپدان، ییٚمِس پٮ۪ٹھ لاگوٗ چھِ سپدان، ییٚلہِ شریعت بنایہِ کٲنٛسہِ مُکلف، ژےٚ چھُے یہِ کَرُن تہٕ یہِ چھُے نہٕ کَرُن، ڈوٗز اینڈ ڈونٹس آف شریعت، یِم گژھن تَس پٮ۪ٹھ نٲفذ ییٚمِس عقل آسہِ۔ گویا محمدی تھپھ، محمدی پٹہٕ، یہِ گژھِ تٔمۍ سٕنٛدِ گردنہِ منٛز مٲلۍ، ییٚمِس عقل آسہِ، ییٚمِس پتہ آسہِ کہِ بہٕ چھُس حضور علیہ السلام سُنٛد اُمتی، یُس اتھ مُتعلق باخبر آسہِ۔ ییٚمۍ نشہٕ کوٚر، ییٚمۍ نشہٕ کوٚر، سُہ گوٚو تکلیٖفات محمدیہ نِش فارغ۔ گویا تتھ پہرس روٗد نہٕ أمِس رسول کریم سٕنٛدٮ۪ن برکاتن منٛز کانٛہہ حصے۔ کیازِ أمِس پٮ۪ٹھ وۄتھ تکلیٖفات شرعیہ، یہِ سپدیو مرفوع القلم۔ أمِس چھِ ہِشی کتھا، پوٚز ؤنۍتوس یا اَپُز ؤنۍتوس۔ ییٚتہِ پرٛٮ۪تھ کانٛہہ پاگل، پرٛٮ۪تھ کانٛہہ حواس باختہٕ، یُس زن چھُ، ییٚمِس دٮ۪ماغ ڈوٚل، ییٚمِس دٮ۪ماغ ڈوٚل، شرعی تکلیٖفات چھِ ریٖزنِنگ پٮ۪ٹھ لاگوٗ گژھان۔ ییٚمۍ پانے پنٕنۍ ریٖزنِنگ ختم کٔر، تٔمۍ کوٚر پنُن پان بے بہرٕ، تٔمۍ کوٚر پنُن پان دوٗر رسول کریم سٕنٛدٮ۪ن شریعت کٮ۪ن تِمن ایپلیکیشنن، یِم ایپلیکیشن ریشنلٹی ہٕنٛدِس سینسس پٮ۪ٹھ تٔمِس پٮ۪ٹھ لاگوٗ گژھان۔ گویا أمۍ کوٚر پانے پنُن پان محمدی اطاعت نِش خٲرج۔ منشیاتُک استعمال کرن وٲلۍ کوٚر محمدی اطاعت نِش پنُن پان خٲرج، تہٕ یہِ چھِ أمِس خٲطرٕ ساروی کھۄتہٕ بٔڑ روحٲنی نحوست۔ بحیثیت مُسلمان چھُس بہٕ یہِ کتھ کران۔ مگر گژھان کیازِ چھُ منشیاتن کُن أسۍ؟ وجہ کیٛاہ چھُ یِمن منشیاتن کُن گژھنس؟ مےٚ چھُ باسان گۄڈٕنیُک تہٕ بُنیٲدی وجہ یُس زن چھُ، سُہ چھُ سون سیڈنٹری لایف سٹایل۔ یُس زن سون حدٕ کھۄتہٕ زیادٕ مٲدیت تہٕ کنزیومرسٹک سوسایٹی منٛز أسۍ، کنزیومرزم میٖنز صارفیت۔ Consumerism means you are always brand conscious. Consumerism means ژےٚ چھُے گرِ میلان صاف تہٕ شفاف کھٮ۪ن چٮ۪ن، but you always crave for McDonaldization. تۄہہِ گژھِ پتہ آسٕنۍ، خانہ کعبہ چھُنا، یُس عمرہ کٔرِتھ آسہِ آمُت، تٔمِس آسہِ پَے۔ خانہ کعبس منٛز چھُنا آنگنس منٛزٕے بنومُت مکہ کلاک ٹاور۔ بہٕ حظ وَنان، مےٚ چھُنہٕ وۄنۍ اوکُن تہِ گژھُن کینٛہہ، مےٚ چھُ باسان، یِم کلاک ٹاورز یِم زَن چھِ نا، یِم چھِ امپیریلزمٕچ علامت، یِم زَن سٲنِس کعبہٕ کِس صحن گاہس منٛز تہِ بناونہٕ آیہِ۔ It only boasts about material culture. These skyscrapers in the precincts of Kaaba. اتھ پٮ۪ٹھ کرو کُنہِ ساتہٕ کتھ۔ یہِ چھِ سرمایہ دٲری ہٕنٛز علامت۔ یہِ چھَنہٕ کانٛہہ بٔڑی کینٛہہ۔ علامہ اقبالن دپیٛاو توے، میں ناخوش و بیزار ہوں، میں ناخوش و بیزار ہوں ان مرمر کی سلوں سے، میرے لیے مٹی کا حرم اور بنا دو۔ This is sort of class conflict یُس زن سانٮ۪ن مذہبی جاین منٛز تہِ چھُ روا۔ تہٕ کعبہٕ کِس اَتھ کلاک ٹاورس منٛز ژاوُس بہٕ، مےٚ دِژ نظرا۔ اَتہِ وُچھ مےٚ میکڈونلڈس چین، یُس زن چین چھِ، تَمِکۍ برگرز تہِ بنان۔ اَتہِ وُچھ مےٚ، and my sisters will pardon me for using these words, اَتہِ وُچھ مےٚ ریولان چھُ نا برینڈ، اَتہِ وُچھ مےٚ کعبہٕ کِس مکہ کلاک ٹاورس منٛز تَتہِ چھِ لپسٹک تہِ کٕننہِ، تَتہِ وُچھ مےٚ باقٕے چیٖز تہِ۔ اَتہِ چھِ مےٚ یِم یِم چیٖز تہِ کٕنٕنۍ۔ گویا صارفیت کیٛاہ چھُ؟ ژےٚ چھُے بنان گرِ سیوٚد سادٕ پٲٹھۍ یہِ ہسا یہِ کھٮ۪ن چٮ۪ن۔ ژٕ چھُکھ دَپان، نہ، تیٚلہِ تہِ کھٮ۪مہٕ ہا بہٕ برگر، تیٚلہِ تہِ کھٮ۪مہٕ ہا بہٕ پیزا، تیٚلہِ تہِ کھٮ۪مہٕ ہا۔ گویا ژےٚ چھے دۄہ کھۄتہٕ دۄہ چٲنۍ کریوِنگ ڈیزایرز، دۄہ کھۄتہٕ دۄہ چھِ صارفیتس منٛز چٲنۍ طمع بڑان۔ چٲنۍ طمع چھُ دۄہ کھۄتہٕ دۄہ بڑان۔ چانہِ خٲطرٕ اوس قمیٖض یزار یا پتلوٗن قمیٖض آسہِ ہا نہٕ کینٛہہ، گٔیاو ٹھیٖک۔ مگر ژٕ چھُکھ پرٛٮ۪تھ دۄہ وٕچھان بالی وُڈ بدلیو فیشن۔ ژٕ چھُکھ وٕچھان ہالی وُڈس منٛز بدلے ٹرینڈ۔ ژٕ چھُکھ وٕچھان مےٚ گژھن وۄنۍ ژھیٚنمٕتۍ پتلوٗن تہِ آسٕنۍ۔ ژٕ چھُکھ پھاسہِ کھسان سُہ ژھیوٚنمُت پتلوٗن، اوٚڑ پتلوٗن ٲسِتھ چھُکھ ژٕ پھاسہِ کھسان ژھیوٚنمُت پتلوٗن وۄنۍ ہٮ۪نس۔ گویا دۄہ کھۄتہٕ دۄہ چھے ژےٚ کریوِنگ ڈیزایر بڑان صارفیت سۭتۍ۔ کمزور، ژےٚ چھُے موبایل اتھس کٮ۪تھ۔ It's for communication. ژٕ ہیٚککھ گرِکٮ۪ن خۄش خبر ؤنِتھ، مگر پھاسہِ چھُ اِنسان کھسان، نسا ہے، پرو 18 آو۔ بہٕ کیٛاہ کرٕ؟ بہٕ لوٚگُس سِتمس، بہٕ لوٚگُس تاونس، بہٕ کھوٚتُس پھاسہِ۔ اگر نہٕ مےٚ وۄنۍ پرو 18 تہِ مۄکلیو، وۄنۍ آو پرو 18 پلس، بہٕ کیٛاہ کرٕ؟ مےٚ چھُنہٕ پرو 18 پلس کینٛہہ۔ گویا وارٕ وارٕ ییٖتیٛاہ مےٚ وسٲیِل چھِ، تہٕ یوٗتاہ مےٚ کریوِنگ ڈیزایر چھُ، it creates a gulf and wedge between your craving desires and your worth, your material worth. امہِ سۭتۍ چھُ خلیج اکھ پٲدٕ گژھان۔ یہِ خلیج چھُ انسانس منٛز ذہنی خلفشار پٲدٕ کران۔ سٲنۍ جوان چھِ پھاسہِ کھسان، زار گِنٛدنس مجبوٗر گژھان، گرِکٮ۪ن، پننٮ۪ن گرِکٮ۪ن ژوٗر کرنس مجبوٗر گژھان۔ کیازِ تِمن چھُ یہِ ہسا یہِ برینڈ کانشسنس قٲیِم تھاوُن امہِ غرضہٕ خٲطرٕ۔ مگر کُنہِ ساتہٕ چھنہٕ پتہٕ تِمن تِم وسٲیِل بنان کینٛہہ، ییٚمہِ سۭتۍ تِم کنزیومرزمٕکۍ آلو ہیٚکن پوٗرٕ کٔرِتھ۔ یُس زن سون پرون سماج اوس نا، شُپینُک گروٗس تہِ نی تِمن، یہِ اوس سیلف سفیشنٹ۔ أمِس اوس کۄکُر تہِ آسان پننِسٕے مٔڈِس منٛز۔ تنگ ما گٔیوٕ؟ أمِس اوس کۄکُر تہِ آسان پننِسٕے مٔڈِس۔ تیٖر زنٛگہٕ 5-10 تہِ آسس آسان گرے۔ وارِ ٲسٕس سبزی تہِ آسان پننی۔ أمِس اوس باسان پنُن پان سیلف سفیشنٹ۔ أمِس اوس نہٕ پنُن پان باسان پھاسہِ کھالُن لایق کینٛہہ۔ پوٚژھ اگر راتھ کیُتھ تہِ یی ہے، یہِ کھسہِ ہا نہٕ پھاسہِ کینٛہہ، أمِس اوس گرِ کینٛہہ نتہٕ کینٛہہ سامان مُہیا آسان۔ مگر وارٕ وارٕ ییٚلہِ برینڈ آے، ییٚلہِ کنزیومرزم آو، کنزیومرزم چھُ یی، it creates false demand, false psychological demand in your mind. پتہٕ چھُ پھاسہِ کھسان ایڈورٹائزنگ ایجنسیو سۭتۍ تہِ آسہِ۔ پتہٕ چھُ انسان تیوٗت پھاسہِ کھسان کہِ یہِ چھُ کینٛہہ تہِ کران۔ ہۄپٲرۍ ییٚلہِ نہٕ پتہٕ تِم ضروٗریات پوٗرے گٔیَس، أمِس چھُ ڈایکاٹمی اکھ گژھان ذہنس منٛز کریٹ۔ امہِ ڈایکاٹمی نِش ژلنہٕ خٲطرٕ چھُ یہِ یژھان پتہٕ، خۄدایا، مےٚ بنیو نہٕ پرو میکس فون تہِ کینٛہہ۔ بہٕ چھُس نہٕ وۄنۍ پننِس پیٖر گروپس لایق کینٛہہ۔ وۄنۍ کیٛاہ کرٕ بہٕ؟ بہٕ کرٕ وۄنۍ کینٛہہ تیُتھ کہ مےٚ گوٚژھ نہٕ دٮ۪ماغٕے گژھُن وۄنۍ اوکُن، کیونکہ مجھے یہ کنزیومرزم رہ رہ کے ستائے گا۔ لہذا بہٕ ژھٕنہٕ پننُے حواس باختہٕ کٔرِتھ، أمِس چھُ باسان پتہٕ تتھ منٛز سکوٗن، أمِس چھُ باسان پتہٕ تتھ منٛز قرار، أمِس چھُ یہِ غلط باسان تمہِ سۭتۍ کم کھۄتہٕ کم، کم کھۄتہٕ کم، تہٕ یہِ چھُ أتھۍ منٛز مست گژھان، مُبتلا گژھان تہٕ محو گژھان۔ گویا گۄڈٕنِچ یۄس زن بُنیاد چھِ، سۄ چھِ میانٮ۪ن ضروٗرتن تہٕ میانہِ آمدنی منٛز یُس زن خلیج درمیانس منٛز چھُ، اس کو نوجوان نسل پاٹ نہیں سکتی اور اس سے بچنے کے لیے وہ ایسکیپ روٹ اختیار کرنے کے لیے منشیات اور ڈرگس کا سہارا لیتے ہیں۔ So this is a psychological dichotomy. یہِ چھُ گژھان پرٛٮ۪تھ جایہِ۔ گٔے اکھ چیٖز۔ دوٚیِم کتھ تہٕ ٲخری کتھ کرٕ بہٕ یِہوٚے۔ مےٚ چھُ اندازٕ تۄہہِ ہیوٚتمُت پانہٕ شاید گژھُن، بہٕ کرٕ ٲخری کتھ کرٕ بہٕ یِہوٚے۔ پتہٕ گٔے آیہِ تعلیٖم۔ أسۍ چھِ وٕنکیٚس تعلیٖمی ادارس منٛز بِہِتھ۔ تعلیٖم ٲس امہِ غرضہٕ خٲطرٕ پرٕنۍ تاکہِ انسان گوٚژھ امہِ سۭتۍ انسان بنُن۔ أمِس گٔژھۍ اخلاق یِنۍ، أمِس گوٚژھ پوٚز اپُز فِکرِ ترُن۔ تعلیٖم سۭتۍ گوٚژھ یہِ انسان دُنیا سمجھُن۔ اگر یہِ ساینس تہِ پرِ ہے، یِمو ساینٹِفِک لازو سۭتۍ ڈِواین کرٛییشن پلان سمجھُن، أمِس گوٚژھ پنُن پان تہِ فِکرِ ترُن، أمِس گوٚژھ ورلڈ ایٹ لارج تہِ فِکرِ ترُن، تعلیٖم سۭتۍ گوٚژھ گاش یُن۔ مگر آز چھِ سانٮ۪ن تعلیٖمی ادارن منٛز یِوان وننہٕ، تہٕ گورنمنٹٕچ پالیسی تہِ شاید یِہے۔ I am not scared to talk about it. تِہنٛز تہِ چھِ تعلیٖم پالیسی یِہے، یِم تہِ آرٹس سبجیکٹس چھِ، arts subjects, they are day by day marginalizing. History رٹہِ نہٕ آز وۄنۍ کانٛہہ۔ ییٚمہِ چیٖزٕ سۭتۍ سِوِک سینس بنہِ، پولیٹیکل ساینس، سوشالجی رٹہِ نہٕ آز کانٛہہ۔ دپنس، ہے، ژٕ گژھ ITI، ژٕ کر ٹیکنیکل کورس، کیازِ چانہِ پرنُک مقصد چھُ روزگار۔ چانہِ پرنُک مقصد چھُ، پوٚز چھُ، پرنُک بائی پروڈکٹ ہیٚکہِ روزگار ٲسِتھ، مگر پرنُک مین پروڈکٹ گوٚژھ نہٕ روزگار آسُن کینٛہہ۔ وۄنۍ ییٚلہِ تعلیٖم منٛز تہِ تۄہہِ یہِ أتھۍ ژۄکرس لوگہون، اگر نَے ژےٚ ڈِسپلن منٛز مارکس بیٚیہِ سٕنٛدِ کھۄتہٕ برونٛٹھ I, ژٕ پھسیوکھ، کیازِ بٕتھِ نیری نہٕ روزگار کینٛہہ۔ So you are putting him, a student, in cutthroat competition. So you are boasting about cutthroat competition in education. And what does cutthroat competition mean? Cutthroat competition means that for succeeding, I have to cut your throat. And that very education which does not teach a student cooperation. ییٚمہِ تعلیٖم سۭتۍ نہٕ کوآپریشن فِکرِ ترِ، کمپٹیشن چھُ کوآپریشنٕچ سینس ختم کران۔ بہٕ چھُس باسان کہِ تعلیٖم پٔرِتھ چھُکھ مےٚ ژٕ پاوُن، ژٕ، تاکہِ بہٕ پکہٕ چانہِ کھۄتہٕ برونٛٹھ۔ یہِ تعلیٖم چھِ بذاتِ خود روحٲنی تہٕ ذہنی تناو پٲدٕ کران۔ اگر تعلیٖم ہُنٛد مقصد کوآپریشن آسہِ ہے، وَلہٕ رٔلِتھ مِلِتھ پرو، رٔلِتھ مِلِتھ سمجھو، رٔلِتھ مِلِتھ گژھو کامیاب۔ یہِ چھُ تعلیٖم ہُنٛد اکھ مقصد۔ مگر ہُہ چھُ تعلیٖم ہُنٛد بیٛاکھ مقصد۔ تۄہہِ چھا پَے، یہِ اوس اصلی ییٚمہِ ساتہٕ اِمپیرلسٹ ویسٹ اوس نا، بہٕ کرٕ اَتھ پٮ۪ٹھ کَتھ، وقت ما چھُ وۄنۍ۔ یُس اِمپیرلسٹ ویسٹ اوس، ییٚلہِ تِمو ہندوستانس منٛز ایسٹ انڈیا کمپنی آے یا پورٹُگیز یا فرینچ، ییٚمہِ ساتہٕ تِمو کالونیز بنایہِ، یِم زن تِمن کالونین منٛز تِمن پننہِ ایمپائر چلاونہٕ خٲطرٕ ٲسۍ سول سروینٹ ضروٗرت، تِمو کوٚر تِمن منٛز کمپٹیشنٕچ سینس پٲدٕ، تاکہِ کُس نی بیٚیِس پٮ۪ٹھ سبقت راج کو زیادہ سے زیادہ سرو کرنے کے لیے۔ Who will serve the empire more at the cost of others' neck. This is again colonial mindset. This is imperialistic mindset. ییٚلہِ تعلیٖم سۭتۍ أسۍ اکھ أکِس ہوٚٹ ژٔٹِتھ برونٛٹھ پکو، تُہۍ وٕچھِو، لۄکٕٹۍ بچہِ چھِ، ییٚتہِ چھُ یہِ لۄکُٹ بچہِ بِہِتھ۔ یِمن لۄکٕٹٮ۪ن بچن، پوٗنٛژمہِ ہٕنٛدٮ۪ن، شیٚیِمہِ ہٕنٛدٮ۪ن چھُ تیوٗت ٹینشن آسان۔ یہِ دپان، فلٲنۍ آو میانہِ کھۄتہٕ اکھ پوینٹ علاوٕ، بس اب میرا کچھ نہیں ہو سکتا۔ ان کو پوائنٹس میں مت لگائیے، ان کو کانسیپچوئلائز کرائیے، چیزیں کانسیپچوئلائز کرائیے۔ امہِ تعلیٖم سۭتۍ تہِ چھُ تناو، بہٕ چھُس برملا ذمہٕ دٲری سان ونان، یُس سون ایجوکیشن سکیٖم چھِ، it again pushes the youngsters to wall، اور ان میں ایسا ٹینشن کریٹ ہو جاتا ہے that they take escape route in drugs. کٲنٛسہِ چھُنہٕ نیٖٹس منٛز سلیکشنٕے گژھان۔ ژےٚ چھُتھ نا لۄکچار پٮ۪ٹھ تٔمِس تی ووٚنمُت، چانہِ پرنُک مقصدٕے چھُ نیٖٹ کوالیفاے کرُن۔ ژےٚ چھُکھ بحیثیت مول تٔمِس ووٚنمُتُے تی۔ ژےٚ چھُکھ نہٕ بحیثیت مول تٔمِس ووٚنمُتُے، چانہِ تعلیٖم ہُنٛد مقصد ہسا چھُ گوٚبرا مہذب انسان بنُن۔ کہ بے علم نتوان خدا را شناخت۔ یُس بے علم آسہِ، سُہ پرٛزناوِ نہٕ خۄدایَس تہِ کینٛہہ۔ We have been disassociated from the old wisdom of Saadi, of Rumi, of Nizami, of Ghazali. تِم ٲسۍ دَپان، پَرُن کَمہِ خٲطرٕ چھُ؟ علم بر تن زنی مارے بود، علم بر من زنی یارے بود۔ یُس علم منس پٮ۪ٹھ پیٚیہِ، سُہ چھُ یار، یُس تنس پٮ۪ٹھ پیٚیہِ، it's the burden. It will just unleash a terror upon you، ییٚمہِ سۭتۍ تُہۍ پوینٹو موٗجوٗب یہِ ہسا یہِ پریشان گٔژھِو۔ تہٕ اَمہِ سۭتۍ مےٚ باسان یُس زَن سون کرنٹ کیرِکیوٗلم چھُ، یہِ چھُ تیوٗت ہیکٹِک بچن خٲطرٕ، بیٚیہِ چھُ تیوٗت ٹراماٹایزنگ کہِ یہِ تہِ چھُ بنان اکھ بُنیاد سانہِ نوجوان پُے ایسکیپ روٗٹ نِنس ڈرگسن منٛز۔ تہٕ یہِ گٔے بیٛاکھ کتھ، وۄنۍ کُس کرِ ہا اتھ منٛز اسہِ دستگیری؟ امہِ منٛز کُس کرِ ہا اسہِ؟ امہِ منٛز کرِ ہا اسہِ مذہب۔ یِتھ کٔنۍ وۄنۍ یِم اصلاحی صٲب ٲسۍ فرماوان، امہِ منٛز کرِ ہا اسہِ وۄنۍ مذہب۔ مذہب کڑِ ہا اسہِ امہِ منٛز۔ مگر مےٚ دیٖزیو معٲفی، مذہب چھُ تیوٗت امپورٹنٹ بنیومُت سانہِ سوسایٹی منٛز اصلاح کرنہٕ خٲطرٕ۔ ژٕ چھُکھ نہٕ پننِسٕے مکتبہ فکرس تہٕ پننِسٕے مسلکس سپوکس مین بننہٕ نِشی رُکان۔ ژٕ کتہِ سمکھ تِمن برننگ ایشوزن یِم سوسایٹی وٕنکیٚن درپیش چھِ؟ ژےٚ چھے ژیٚٹۍ تہٕ پھٲسۍ یِژٕے بحیثیت مذہبی انسان۔ فلٲنۍ جایہِ چھِ مٔشیٖد، تتھ چھُ کھوٚتمُت حنفی بورڈ۔ بہٕ دِمہٕ ہا منٛزس پلے وُڈ، بہٕ پرٕ ہا نٮ۪ماز الگ۔ کیازِ مےٚ یی نہٕ مُشرِکن پتہٕ نٮ۪مازٕے؟ تِم دپن اسہِ یی نہٕ گُستاخن پتہٕ نٮ۪مازٕے۔ ہتو لٲگِو کتھ مُشرِکس تُہۍ أسۍ۔ There are how many thousands of teeming half widows in Kashmir. اسہِ کۭتیاہ چھِ جوان یِم زن آڑن منٛز، نالٮ۪ن پٮ۪ٹھ، ویٚتھِ ہٕنٛدٮ۪ن بٹھن پٮ۪ٹھ چھِ ٹِچوٗ کٔرِتھ پیٚمٕتۍ آسان۔ And you see on Facebook every day, مولوی چھِ درٛامٕتۍ، تِم چھِ دَپان، بہٕ اوسُس اوترٕ تہِ وَنان، یہِ گٔے اوترٕ پٮ۪ٹھَے نوٚو ٹرینڈ سٹارٹ۔ بہٕ چھُس دَپان، سُہ یہِ مذہب کیٛاہ کَرِ اَسہِ؟ یہِ مذہب بچٲیِن گۄڈٕ پَنُن پان۔ مذہب بچٲیِن پَنُن پان مولویو نِش، اجارہ دارو نِش۔ ٹرینڈ چھِ درٛامٕژ۔ اُستاد مولوی چھُ دَپان چھُ، تُہۍ أنِو سا پَنُن بوٚڑ مولوی مےٚ نِش۔ یُس بوٚڑ مولوی پَنُن مےٚ نِش آسہِ اَنہِ، پَتہٕ کَرناوِ تٔمِس مےٚ سۭتۍ مناظرٕ۔ بہٕ ہسا کَرٕ گوٗگل پے تٔمِس 5000 رۄپیہِ۔ How low we have stooped and how low the discourse of religion has stooped down. کیا یہی مذہب میرے اس پوسٹ ماڈرن ایرا میں، پس جدیدیت کے دور میں، کیا یہی مذہب ہمارے سماج کے برننگ ڈیزائر ایشوز کا کوئی حل ہے؟ نہ، نہ۔ بہٕ چھُس نہٕ، یُتھ تۄہہِ مےٚ بیٛاکھ خاص تھٲیِو لٲگِتھ، أمۍ دوٚپ مذہب چھُنہٕ کِہیٖنۍ۔ سُہ مذہب یَتھ پروفیشنل مُلازم ریپرزینٹ کران چھُ، بلکہِ یُس مذہب رسول خداین صلی اللہ علیہ وآلہ وسلم اَسہِ ہوو، تَتھ مذہبس منٛز کیٛاہ چھُ؟ تَتھ مذہبس منٛز چھُ گۄڈٕنیتھٕے قناعت۔ اگر نہٕ کِہیٖنۍ آسی، صبر کر۔ اگرے کینٛہہ آسی یُتھ نہٕ باورٕ گژھِ، خوشی سۭتۍ شُکر کر۔ And when a person, and this is the punchline, and again it is even written in Bhagavad Gita, when a person doesn't become eccentric and mad by happiness, and when he doesn't lose his mind by sorrow, and when he is well poised and in between these two states, یہِ چھُ اصل اِنسان۔ نہ گژھِ خوشی سۭتۍ اِنسان پاگل گژھُن، نہ گژھِ غمہٕ سۭتۍ باورٕ گژھُن۔ ییٚمِس اطمینانس منٛز تگہِ روزُن، خوشی منٛز تہِ، غمس منٛز تہِ، سُے چھُ ییٚمہِ زمانہٕ کٮ۪ن تمام دادٮ۪ن panacea and look towards Hussain. میٲنِس امام حسینس کُن وٕچھزیو۔ When he stood on the night of Ashura, he stood among the wolves. He stood among the murderers. یِم پنٕنۍ پھش کنٮ۪ن پٮ۪ٹھ پنٕنٮ۪ن تیٖرن تلوارن تیز کران ٲسۍ، پگاہ چھُ فرزندِ رسول اَسہِ قتل کرُن۔ حضرت زینب کران روایت، دپان، اتھ رٲژ منٛز یوٗت پُرسکوٗن مےٚ پنُن بوے وُچھ۔ أمِس چھِ پھش کنٮ۪ن پٮ۪ٹھ أمۍ سٕنٛز شراکھ یِوان تیز کرنہٕ۔ دپان، یوٗت مےٚ رویہِ وُچھ گۄلابٕکۍ پٲٹھۍ پھۄلان امام حسینس اتھ رٲژ منٛز، تیوٗت مطمئن چھُنہٕ مےٚ زانٛہہ وُچھمُت۔ That is, he was well poised. He was balanced even in the face of adversity. ییٚلہِ مذہب اَسہِ کیُتھ روحٲنی سُتھُر بُلند کرِ، ییٚمہِ ساتہٕ غم تہٕ خوشی أسۍ سورُے پروردگار عالمین سٕنٛدِس توکلس منٛز مرج کرو۔ یہِ چھُ مذہبُک ریئل ایتھوس چھُ یِہوٚے۔ مذہب کہِ ریئل ایتھوس چھُنہٕ ایم پے تہٕ گوٗگل پے کٔرِتھ مُناظرٕ زینُن۔ اس مذہب نے ہم کو اور پریشان کیا۔ بچہِ چھُ دپان چھُ، ہے، بہٕ چھُس کوٚرمُت مٲدیتن پریشان۔ بہٕ چھُس کوٚرمُت امہِ سایکولجِکل ڈایکوٹمی تہٕ ٹراماہن پریشان۔ بہٕ گژھٕ ہا کٲنٛسہِ مولوی صٲبس نِش، بہٕ پرٛژھٕ ہا تٔمِس سکوٗنٕچ وَتھ کیٛاہ چھِ۔ گژھٕ ہا مولوی صٲبس نِش، پرٛژھٕ ہا سکوٗنٕچ وَتھ کیٛاہ۔ مولوی صٲب چھُ تٔمِس تَمہِ کھۄتہٕ زیادٕ پریشان کران۔ سُہ چھُس گۄڈٕ دَپان، ژٕ بَنکھا مےٚ وَن، ژٕ بَنکھا حنفی کِنہٕ ژٕ بَنکھ علیٖس؟ یہِ چھُ دَپان، میٛانہِ حق کیٛاہ گوٚو اَتھ مذہبس منٛز، یُس پینیشیا فار my ایلمنٹس اوس، تٔمۍ ییٚلہِ مٔزیٖد پریشان کوٚرُس۔ لہذا ییٚلہِ مذہب پننِس صحیح سینسس منٛز ورتاونہٕ یی، then it is the panacea for all ailments including this substance abuse. تہٕ بہٕ ونہو تۄہہِ ییٚتہِ تھنس ٲخرس پٮ۪ٹھ، ییٚمۍ انجمنن، ییٚمۍ تنظیٖمن یہِ انعقاد ییٚتہِ تھنس یہِ پروگرام کوٚر حسین انسپائرس، بہٕ چھُس یِمن پننہِ دِل کیو گہرٲیو سۭتۍ خراج عقیدت ادا کران کہِ امام حسین اوس کھڑٕے گوٚمُت یِمنٕے چیٖزن خلاف۔ What is Yazidiyat? Yazidiyat is not only a political tyranny. What is Yazidiyat? یزیدیت چھُ سماجس منٛز تِم تمام چیٖز مذہب کِس ناوس پٮ۪ٹھ انٹروڈیوس کرٕنۍ، ییٚمہِ سۭتۍ مذہب امپوٹنٹ بنان چھُ۔ مگر امام حسینن کیٛاہ ووٚن اتھ مقابل؟ دوٚپُن، "ہیہات من الذلہ"۔ ہم لوگ ذلت سے کوسوں دور ہیں۔ We will not succumb to drug menace. We will not succumb to sectarian bigotry. We will not succumb to any of the manifestation of the quote unquote high society یِم زن یژھان چھِ ییٚتہِ رٲیِج کرُن۔ أسۍ، we will not succumb to those things. ہیہات من الذلہ۔ حسینی یُس زن چھُ آسان، حسین انسپائرز، اینڈ حسین یقیناً انسپائرز۔ حسین چھُ پرٛٮ۪تھ ساتہٕ انسپائر کران کہِ ییٚمہِ ییٚمہِ ساتہٕ تہِ سماجس منٛز یِم بُرٲیی آسن، ییٚمہِ ییٚمہِ ساتہٕ تہِ مذہبس منٛز بُرٲیی پٲدٕ گژھن، مذہب کِس ناوس پٮ۪ٹھ، ییٚمہِ ییٚمہِ ساتہٕ تہِ یۄس بُرٲیی پٲدٕ گژھِ، تمہِ تمہِ وقتہٕ چھُ حسینیس تھوٚد وۄتھُن۔ کیازِ؟ حسینن ووٚن نہٕ یزیدس، دوٚپنس، "بہٕ کرٕ نہٕ چٲنۍ بیعت"، تہِ ووٚننس نہٕ۔ یہِ تھٲیزیو یاد ہمیشہِ۔ حسینن ووٚن نہٕ یزیدس، "بہٕ کرٕ نہٕ چٲنۍ بیعت۔" نہ، دوٚپنس، "مثلی لا یبایع مثلہ۔" مجھ جیسا، مجھ جیسا اس جیسے کی بیعت نہیں کر سکتا۔ یہ نہیں کہا حسین یزید کی بیعت نہیں کرے گا۔ کیا کہا؟ یعنی جس جس دور میں بھی اس جیسا ہوگا، اس اس دور میں وہ اس جیسے کی بیعت نہیں کرے گا۔ چاہے کچھ بھی ہو جائے، کم what may. اللہ تبارک و تعالیٰ کٔرِنو رحمتن وۄمیدوار، رۄب کٔرِنو برکتن وۄمیدوار۔ تہٕ بحیثیت قوم یتھ منشیات کِس لعنتس منٛز أسۍ وٕنکیٚنس گرفتار چھِ، اللہ تبارک و تعالیٰ ہٲوِن قوم کٮ۪ن نونِحالن تِژھ وتھا، ییٚمہِ سۭتۍ تِم امہِ منٛز آزاد گژھن۔ تہٕ آزاد گٔژھِتھ تہِ ونہٕ بہٕ تۄہہِ اکھ کتھ بیٚیہِ، ییٚلہِ تِم آزاد تہِ گژھن، پتہٕ گژھِ نہٕ تِمن یہِ ٹیگ ہمیشہِ تھاوُن کینٛہہ، أکے آو چرسی۔ تۄہہِ چھُوا پَے، بہٕ دَپو تۄہہِ، اَسُن تہِ گژھِ منٛزٕ۔ تۄہہِ چھُوا پَتہ، دَپان کُس تام مولوی صٲب اوس، یہِ اوس جماعتَس سۭتۍ درٛامُت۔ أمۍ اوس کَتہِ تام چرسی اوٚنمُت، أمِس اوسُن اصلاح کوٚرمُت، ہدایت اوسُن گوٚمُت۔ دَپان ییٚلہِ تہِ یہِ کُنہِ مجلِس منٛز تھوٚد اوس گژھان، دَپان اوس، اَسہِ سۭتۍ نیرنہٕ سۭتۍ چھُ ایٖمانَس فٲیدٕ میلان۔ اگر نہٕ تۄہہِ باسان چھُو، ییٚکیٛاہ وۄتھو ہو۔ یہِ اوس چرس چٮ۪وان، یہِ اوس چرسی۔ أمِس کوٚر خۄدایَن ہدایت۔ خبر مےٚ چھُ بوٗزمُت یا یہِ چھا یِتھَے پٲٹھۍ برسٕے تذکرہ پتہٕ آمُت، دَپان أمِس گوٚو جیڑ، دوٚپنَس، بیٚہہ سُے خۄدایَس حوالہٕ، بہٕ درٛاوُس۔ ژےٚ پتہٕ اوس بہٕ کھڑٕ ہاو کَتھ جایہِ؟ اگر پتہٕ کٲنٛسہِ پروردگار ہدایت تہِ کرِ، don't marginalize him and don't be judgmental. You cannot be judgmental. تم خدا نہیں بن سکتے۔ تُہۍ ہیٚکِو نہٕ خۄدا بٔنِتھ کینٛہہ۔ دَپان رسوٗلِ پاک صلی اللہ علیہ وآلہ وسلمس نِش آیہِ، علماء ہیٚکن نہٕ زیادٕ بہتر ؤنِتھ یہِ، دَپان تٔمِس نِش آیہِ، تِمن نِش آیہِ زناہ کار زٔنۍ اکھ۔ دوٚپُن، یا رسول اللہ، مےٚ چھِ بدکٲری کٔرمٕژ۔ حضور علیہ السلامن چھُ سنہِ مبارک یوکُن، یعنی زن نہٕ بوٗزتھٕے۔ تِم ٲسۍ یژھان پننہِ عفت مٲدی سۭتۍ تتھ تہِ پردٕ تھاوُن۔ ییٚتہِ چھُ کھوژان اِنسان از گۄڈٕنیتھٕے دپان، بس، اگرے عام لُکھ یلہٕ ترٛاونس، مگر مولوی صٲب ترٛاوٮ۪س نہٕ یلہٕ، تِکیٛازِ تٔمِس چھُ خٲر، تٔمِس چھُ جنت تہٕ جہنم ییٚتہِ بٲگراوُن۔ یُس یہِ خٲص لفظ تہِ چھُ وَنان، don't take it as an offense. And you know، بہٕ کٕمن مولویَن چھُس وَنان، ییٚمِس شیخ العالمن دوٚپ، مَلَے دٔپۍ تہٕ مولانا یہِ ؤنی، مطلب، مَلَے دِیِو پٔرۍ زِ استغفار۔ And we must not be judgmental. تہٕ اَسہِ پَزِ پردٕ کَرُن تہٕ پردٕ دٲری سان پَزِ یِمن لوٗکن واپس مین سٹریمس منٛز یِنہٕ خٲطرٕ مدد تہِ کَرُن۔ کیٛازِ خۄدا چھُ پانہٕ فرماوان، "رحمتی سبقت علی غضبی"، میٲنۍ رحمت چھِ میانہِ غضبہٕ کھۄتہٕ تھوٚد تہٕ بٔڑ۔ لہذا اَسہِ پَزِ اَتھ منٛز یہِ ہسا یِمن چیٖزن کُن خیال تھاوُن۔ ٲخیٖرس پٮ۪ٹھ تُہُنٛد تہِ شُکریہ، گورنمنٹ ڈگری کالج شُپیانُک تہِ شُکریہ کہِ یِمو اَسہِ ییٚتہِ سَمنُک موقعہٕ دیُت، ایڈمنسٹریشنُک تہِ شُکریہ، تۄہہِ عزیٖزن ہُنٛد تہِ شُکریہ، یِمن بیٚنٮ۪ن ہُنٛد تہِ شُکریہ، یہِ ہسا یہِ جوان چھِ، نوجوان ییٚتہِ، تُہُنٛد تہِ شُکریہ۔ زِندٕ روٗزِو، شاد روٗزِو، آباد روٗزِو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔